السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، بہٕ چھُس تُہُنٛد وۄستاد شریٖف صٲب، تہٕ یہِ چھِ سٔتمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، یُس زَن مےٚ آز سبق بدِ کوٚڑمُت چھُ تُہٕنٛدِ خٲطرٕ، تہٕ ییٚمیُک عنوان چھُ کٲشِر زُبان۔ کٲشِر زُبان۔ گۄڈٕ چھِ کینٛہہ پٮ۪ٹھ کَنہِ کینٛہہ لفظ دِتھ۔ پرٛنان، پرٛنان گوٚو پرٛون گژھُن، پرٛنان۔ ٲہی، ٲہی گٔے آش، مطلب ٲہی بَرٕنۍ۔ وٲحِد، وٲحِد گوٚو اَکھ۔ مالیُن، مالیُن آسہِ تۄہہِ پَتہٕے، مالیُن گوٚو ییٚتہِ کوٗر زامٕژ آسہِ۔ شُنیا، شُنیا گوٚو مطلب کِہیٖنۍ نہٕ۔ یٔنٛدٕر، یٔنٛدٕر گوٚو یَتھ پٮ۪ٹھ سُہ برٛونٛہہ ٲسۍ تِم بٔڑ ماجہِ کَتان یٔنٛدٕر، تَتھ چھِ وَنان یٔنٛدٕر۔ پٲرۍ زان گٔے زانُن۔ رازدان، رازدان گوٚو رازدان۔ زگت گوٚو دُنیا۔ تہٕ یِتھَے کٔنۍ چھُ بیٚیہِ تہِ وٕچھو الفاظ یَتھ منٛز، مطلب، یہِ ہسا یہِ، ییٚلہِ سبق پَران پَران گژھان چھِ، پَرنَس منٛز چھِ اَتھ مُختٔلِف لفظن چھِ آسان مُختٔلِف معنی۔ مثلاً، یہِ چھُ اَکھ نظم اَکھ، تہٕ اَمیُک زَن یہِ ہسا یہِ، یُس زَن اَمیُک لِکھٲرۍ چھُ، تہٕ یہِ چھُ پرٛوفیسر رحمان راہی، پرٛوفیسر رحمان راہی۔ تہٕ أسۍ کَرو شروٗع۔ تہٕ نظم چھِ چوٗنٛکہِ گٮ۪ونہٕ یِوان، لہذا پَرو أسۍ یہِ نظم تہِ یِتھَے پٲٹھۍ بَڑٕ لَیہِ سان، لَیہِ تہٕ ترنم۔ یِتھ کٔنۍ زَن انگریٖزیَس منٛز چھِ آسان یَتھ رِدم تہٕ رایِم، یِتھَے کٔنۍ چھِ آسان یَتھ منٛز ترنم تہٕ لَے۔ کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زُبان، کٲشِر زُبان، کٲشریتُک وٲحِد نِشان، کٲشِر زُبان، کٲشِر زُبان، نیٖلہِ ناگٕچ رازدان، وید کالٕچ پٲرِزان، نار گُناڈٮ۪ن ژھٹان، نوٗر شیٚتۍ کنٹھن پرٛنان، کٲشِر زُبان، کٲشِر زُبان۔ شامہٕ سۄنٛدرٕنۍ گوٚنۍ گٮ۪وان، مٔژ مدیٖنٕچ نعتہٕ خوان، ارجُنس گیٖتا پران، یا علی مولا سران، کٲشِر زُبان، کٲشِر زُبان۔ گیان لل دٮ۪دِ ہُنٛد سران، نُنٛدٕ رِشس رٕژھران قرآن، بڈشاہس ٲہی کران، حُبہِ یُن حُب بٲگران۔ کٲشِر زُبان، کٲشِر زُبان، کٲشِر زُبان، کٲشِر زُبان۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدس سزان، ارنہِ ہُنٛد یٔنٛدٕر نژان، کرشنہٕ سٕنٛز لیٖلا پران، کۄنٛگ رسول میٖرٕنۍ سران، ساز مہجوٗرٕنۍ وزان، پرٛانہِ زگتُک داستان، سانہِ پگہٕچ پاسبان، کٲشِر زُبان، کٲشِر زُبان۔ تہٕ یُس ٲخری لفظ چھُ آسان پرٛٮ۪تھ شعرُک، اَتھ چھِ وَنان گوٚبریو، یہِ ہسا گوٚو قافیہِ۔ تہٕ یِتھ کٔنۍ زَن قٲفیہِ ییٚتہِ چھُ ترجمان، زبان، نِشان، زُبان، رازدان، زان، ژھٹان، پرٛنان، یِم چھِ ہِوی أکسٕے آوازِ منٛز۔ تہٕ یِتھ کٔنۍ وَنو أسۍ، یِم شعر یِم زَن چھِ یا یِم مصرٕ چھِ، یہِ گوٚو اَکھ مصرٕ، یہِ گوٚو بیٛاکھ مصرٕ، یِم زَن یِم مصرٕ چھِ، یِم ہسا چھِ ہم قافیہ۔ ہم قافیہ گوٚو، یِمَن چھُ قافیہ ہیوٗے۔ تہٕ پَتہٕ گوٚو اَمہِ پَتہٕ ردیٖف، یُس زَن قافیہ برٛونٛہہ استعمال یِوان چھُ کرنہٕ۔ مثلاً ییٚتٮ۪تھ چھُ کٲشِر، ییٚتہِ چھُ کٲشِر، کٲشِر زُبان، کٲشِر زُبان۔ تہٕ یِتھَے کٔنۍ یہِ ہسا یہِ مِثال گُناڈیُن تہٕ ییٚتٮ۪تھ چھُنہٕ کنٹھن۔ تہٕ یِتھَے کٔنۍ یِم چھِ اَمہِ برٛونٛہہ لٔگۍمٕتۍ استعمال آمٕتۍ کرنہٕ، یِمَن چھِ وَنان ردیٖف۔ تہٕ یِتھ کٔنۍ زَن یِتھ کٔنۍ وَنو کہِ یِم ہسا چھِ، یِم زَن زٕ مصرٕ چھِ، یِم ہسا چھِ ہم قافیہ تہٕ یِم چھِ ہم ردیٖف تہِ، ہم قٲفیہِ تہِ تہٕ ہم ردیٖف تہِ۔ تہٕ وۄنۍ چھُ اَسہِ یہِ ہسا یہِ پوٚر اَسہِ چوٗنٛکہِ بیٛاکھ روٲنی دِمہٕ بہٕ تۄہہِ اَتھ، تاکہِ الفاظ گژھن تۄہہِ درُست۔ گوٚو أسۍ پَرو بیٚیہِ، کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زُبان، کٲشِر زُبان، کٲشریتُک وٲحِد نِشان، کٲشِر زُبان، کٲشِر زُبان، نیٖلہِ ناگٕچ رازدان، وید کالٕچ پٲرِزان، نار گُناڈیُن ژھٹان، نوٗر شیٚتۍ کنٹھن پرٛنان، کٲشِر زُبان، کٲشِر زُبان۔ شامہٕ سۄنٛدرٕنۍ گوٚن گٮ۪وان، مٔژ مدیٖنٕچ نعت خوان، ارجُنس گیٖتا پران، یا علی مولا سران۔ کٲشِر زبان، کٲشِر زبان، کٲشِر زبان، کٲشِر زبان۔ گیان لل دٮ۪دِ ہُنٛد سران، نُندرِشِس رٕژھران قرآن، بڈشاہس ٲہی کران، حُبہِ یُن حُب بٲگران۔ کٲشِر زبان، کٲشِر زبان۔ زوٗنہِ ہُنٛد مالیُن تھٮ۪کان، لول محموٗدس سزان، ارنہِ ہُنٛد یندٕر نژان، کرشنہٕ سٕنٛز لیٖلا پران، کۄنٛگ رسول میٖرٕنۍ اسان، ساز مہجوٗرٕنۍ وزان، پرٛانہِ زگتُک داستان، سانہِ پگہٕچ پاسبان۔ کٲشِر زبان، کٲشِر زبان۔ تہٕ یِتھ کٔنۍ گوٚو یہِ نظم مُکمل۔ تہٕ اَمیُک چھُ پتہٕ معنی، سُہ وَنہٕ بہٕ اِنشاءاللہ تۄہہِ پگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ، بِہِو گرِ، بِہِو سیف، روٗزِو محفوٗظ۔ السلام علیکم ورحمۃ اللہ۔